دۄشوے چیٖز چھِ لازمی ملزوم۔ کوئی ایک چیز ہم چھوڑ نہیں سکتے ہیں، صرف ایک چیز پہ ہم عمل پیرا نہیں ہو سکتے ہیں۔ دۄشوے چیٖز چھِ لازمی ملزوم۔ یوٚتام دۄشوٕنی کرو مضبوٗطی سان تھپھ، توٚتُے تام دِژ بشارت محمد رسول اللہ صلی اللہ علیہ وسلم، "لن تضلوا ما ان تمسکتم بہما"، کبھی آپ لوگ گمراہ نہیں ہو جاؤ گے، کبھی آپ لوگ کمزور نہیں ہو جاؤ گے، تب تک آپ کا مقام بحال رہے گا۔ توٚتام روٗزِو تُہۍ وقارس اندر، توٚتام روٗزِو مقامس اندر، توٚتام روٗزِو کامیٲبی اندر، توٚتام روٗزِو کامرٲنی اندر۔ 300 ؤرین کیازِ اوس سرتاج تہٕ سربراہ مسلمان؟ کوئی فرقہ بندی نہیں تھی، کوئی اتھل پتھل نہیں تھی، کوئی ادھر ادھر کا معاملہ نہیں تھا۔ یہ میں نہیں کہہ رہا ہوں، شاہ ولی اللہ محدث دہلوی کا ماننا ہے۔ 300 ؤرین اوس مسلمانس مقام تہٕ وقار بحال، یوٚتام مسلمانس اوس معیار، "فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ"۔ یوٚتام مسلمانس اوس معیار، ییٚلہِ کُنہِ چیٖزس منٛز اختلاف گژھِ، نہ وہ ادھر اپنے آپ کو پیش کرنے والا تھا، نہ وہ ادھر اپنے آپ کو پیش کرنے والا ہوتا تھا۔ سُہ اوس سیوٚد یِوان، ڈائریکٹ یِوان کتاب سنتس نزدیٖک۔ تٔمِس اوس مسٲیلن ہُنٛد حل میلان کتاب اللہ اندر، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس سیرت مبارکہس اندر، فرمان مبارکہس اندر۔ رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وآله وصحبه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. وما أرسلنا من رسول إلا ليطاع بإذن الله. وقال الله تعالى في مقام آخر: وكان الله على كل شيء مقتدرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم آتنا خير الدنيا وخير الآخرة واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم إنا نعوذ بك من الشق والشر والرياء والبدعة. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مبارک کھینچ وہ نقشہ، مبارک کھینچ وہ نقشہ کہ جس میں اتنی صفائی ہو۔ مبارک کھینچ وہ نقشہ کہ جس میں اتنی صفائی ہو، ادھر حکم پیمبر ہو، ادھر گردن جھکائی ہو۔ اصل دین آمد کلام اللہ معظم داشتن، اصل دین آمد کلام اللہ معظم داشتن، پس حدیث مصطفیٰ برجا مسلم داشتن۔ واجب الاحترام صدر جمعیت اہل حدیث جموں کشمیر ڈاکٹر عبداللطیف الکندی حفظہ اللہ۔ دیگر ندمائے جمعیہ، علماء کرام، سامعین محترم و مکرم، اللہ بزرگ و برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعینن درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ کرٕ گُزٲرِش، اگر تُہۍ ریکارڈ چھُ کرُن کٔرِو، مگر لایو کرِ نہٕ کٕہٕنۍ۔ اگر کانٛہہ لایو چھُ کٔرِتھ، براہ کرم سُہ انسان کرِ بند۔ یہِ چھِ میٲنۍ گُزٲرِش۔ اللہ تعالیٰ کٔرِو تۄہہِ پننِس خیر و برکتس تہٕ رحم و کرمس اندر جاے۔ أسۍ سٲری چھِ اللہ تعالیٰ ہن پٲدٕ کٔرمٕتۍ بحیثیت مسلمان، اور زندٕ تہِ چھِ الحمدللہ بحیثیت مسلمان۔ بار بار چھُ دعا منگان اللہ تعالیٰ سٕنٛدِس دربارس اندر، پروردگارا موت تہِ دیٖزِ بحالت ایمان۔ زندگی چھِ تیٚلہِ شوب ییٚلہِ اتھ اسلامس پٮ۪ٹھ اللہ تعالیٰ اختتام کرِ۔ انما الاعمال بالخواتیم، اعمالن ہُنٛد دارمدار چھُ ییٚلہِ انسانس خاتمہٕ گژھِ کتاب و سنت کِس نوٗرس پٮ۪ٹھ، کتاب و سنت کِس منہجس پٮ۪ٹھ، کتاب و سنت کِس کردارس پٮ۪ٹھ۔ اوے چھِ أسۍ دعا منگان، ییٚمہِ ساتہٕ کانٛہہ مسلمان چھُ گُزران، ییٚتہِ أسۍ باقٕے دعا چھِ منگان، تتہِ چھِ أسۍ یہِ دعا تہِ منگان، اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان۔ اے زندٕ تھاون والہِ پروردگار، یوٚتام سانہِ زندگی ہُنٛد ژونٛگ روشن روزِ، توٚتام چھِ أسۍ زارٕ پارٕ کران، فأحيه على الإسلام، اسہِ سارنٕے تھٲوزِ زندٕ اسلامس پٮ۪ٹھ، ومن توفيته منا، ییٚمِس اسہِ اندر موت یِیہِ، ییٚمہِ ساتہٕ موتُک وق واتہِ، أسۍ چھِ زارٕ پارٕ کران، پروردگارا، اسہِ دیٖزِ بحالت ایمان موت۔ پروردگارا، یہِ دعا کر ییٚمہِ جماعت ہٕنٛدِ حق تہِ قبول، سانٮ۪ن والدینن ہٕنٛدِ حق تہِ قبول، ونن والٮ۪ن تہٕ بوزن والٮ۪ن ہٕنٛدِ حق تہِ قبول۔ مگر مسلمانو، یاد چھُ تھاوُن، ییٚلہِ أسۍ مسلمان ربن چھِ پٲدٕ کٔرمٕتۍ، سانہِ خٲطرٕ چھُ معیار کتاب و سنت، سانہِ خٲطرٕ چھُ معیار قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ آخر زمانس اندر یِم فتنہٕ بپا سپدن، یِم پیشن گویی کرِ رسول اللہ صلی اللہ علیہ وسلم ہن، تِمن پیشن گویین اندر چھِ اکھ پیشن گویی یہِ تہِ، اکھ زمانہ واتہِ، کتاب و سنت یی نہٕ معیار مقرر کرنہٕ، عقل یی معیار مقرر کرنہٕ۔ وننہٕ یی یہِ آیت کریمہ، وننہٕ یی یہِ حدیث مبارک، ییٚلہِ عقلہِ ہٕنٛدِس پیمانس پٮ۪ٹھ اُترِ، تیٚلہِ چھُ یہِ ایکسپٹیبل، تیٚلہِ چھُ یہِ قابل قبول۔ اگر نہٕ یہِ حدیث مبارک عقلہِ ہٕنٛدِس معیارس پٮ۪ٹھ اُترِ، تیٚلہِ چھِ أسۍ یہِ حدیث مبارک ریجیکٹ کران، ترک کران، تیٚلہِ چھِ أسۍ یہِ حدیث مبارک ترٛاوان۔ مگر یہِ چھُنہٕ مسلمان سُنٛد معیار، کیازِ سورہ نساء اندر کوٚر رب کائناتن بیان، وما ارسلنا من رسول الا لیطاع باذن اللہ۔ یِم تہِ انبیاء کرام سوزنہٕ آیہِ، صلوات اللہ تعالی علیہم اجمعین، من آدم الی محمد رسول اللہ صلی اللہ علیہ وسلم، لچھن اندر یِم انبیاء کرام صلوات اللہ تعالی علیہم اجمعین مبعوث آیہِ فرماونہٕ، یِمن سارنٕے متعلق چھُ رب کران بیان، وما ارسلنا من رسول الا لیطاع باذن اللہ۔ مےٚ سوٗز نہٕ تۄہہِ کُن کانٛہہ تہِ رسول علیہ الصلوۃ والسلام، مگر سوٗز مےٚ تۄہہِ کُن رسول۔ کمہِ خٲطرٕ؟ الا لیطاع باذن اللہ۔ أمِس پیغمبر علیہ الصلوۃ والسلام سٕنٛز اطاعتی کرنہٕ رب العالمین سُنٛد حکم زٲنِتھ۔ رب فرماوان، تیٚلہِ چھِو کامیاب، تیٚلہِ چھِو کامران، ییٚلہِ تُہۍ اطاعت کرن وٲلۍ بٔنِو وقتہٕ کِس پیغمبرس۔ یتھ اُمتس منٛز تہِ آو یی وننہٕ، "كل أمتي يدخلون الجنة إلا أبى۔ قالوا ومن يأبى؟" میون پرٛٮ۪تھ کانٛہہ اُمتی گژھِ داخلِ جنت۔ پروردگار، یتھ جماعتس کر جنت عطا، سانٮ۪ن والدینن کر جنت عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر جنت عطا۔ "كل أمتي يدخلون الجنة إلا أبى۔" پرٛٮ۪تھ کانٛہہ میون اُمتی گژھِ جنتس اندر داخل، صرف نہٕ سُہ یُس ابا۔ "قالوا ومن يأبى؟" عرض آو کرنہٕ، سُہ کُس چھُ ییٚمِس تۄہہِ پانے ووٚنوٕ ابا؟ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ کٔرِو بیان، یُس جنت نِش محروم سپدن وول، ییٚمِس یتھ اُمتس اندر شمار، مگر امہِ پتہٕ تہِ دِیس نہٕ جنت ذاتِ پاک حضرت اللہ۔ اس سے بڑھ کر کوئی اور بدقسمتی نہیں ہے کہ اکھ انسان آسہِ امتی محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ دِیس نہٕ جنت پروردگار۔ سٲنۍ نماز، سٲنۍ روزٕ، سون حج کرُن، سون زکوٰۃ دیُن، سون اجتماع یُن، سون تہجد پرُن، سون فرض پرُن، سون سنت ادا کرُن، سٲنۍ تلاوت کرٕنۍ، سٲنۍ سخاوت کرٕنۍ، اتھ سٲرسٕے پٔتۍ کِنۍ چھُ مقصد، رۄب گژھِ دیُن جہنم کہِ نارٕ نِش نجات، رۄب گژھِ گژھُن جنت الفردوسس اندر جاے دِوان۔ پروردگار، یہِ دعا کر ییٚمہِ جماعت ہٕنٛدۍ حق تہِ قبول۔ آمین یا رب العالمین۔ "كل أمتي يدخلون الجنة إلا أبى۔ قالوا ومن يأبى؟ قال من أطاعني دخل الجنة۔" فرمووُکھ، بہٕ وَنو، جنتس اندر کُس گژھِ دٲخل؟ یُس پتہٕ پتہٕ پکن وول آسہِ، انکنڈیشنل، غیر مشروط، دپہِ میٲنۍ عقل مانیا یا نہ مانیا، میون سماج مانیا یا نہ مانیا، میون زیُٹھ مانیا یا نہ مانیا، اکثریت مانیا یا نہ مانیا، فلاں مانیا یا نہ مانیا، فستٲنۍ مانیا یا نہ مانیا، مگر یہِ چھُ درٛامُت فرمانِ مبارک از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کائناتس منٛز چھِ اکوے زبانِ مبارک، یتھ متعلق ربن کوٚر پانے بیان، "وما ينطق عن الهوى إن هو إلا وحي يوحى۔" یہِ زبانِ مبارک چھنہٕ توٚتام دینس متعلق کِہیٖنۍ کران بیان، یوٚتام نہٕ وحی چھُ نٲزِل کران ذاتِ پاکِ حضرت اللہ، یوٚتام نہٕ شش چھُ سوزان ذاتِ پاکِ حضرت اللہ۔ تِمو کوٚر پانے بیان، فرمووُکھ، یُس مےٚ پتہٕ پتہٕ پکن وول بنہِ، تٔمِس دی جنت پروردگار۔ "ومن عصاني فقد أبى۔" ییٚمۍ نافرمٲنی کٔر، دوٚپُن، نہ، نہ، یہِ حدیث چھُنہٕ عقلہِ ہٕنٛدِس معیارس پٮ۪ٹھ اُتران، یہِ حدیث چھُنہٕ میون مسلک مانان، یہِ حدیث چھُنہٕ میون مذہب مانان، یہِ حدیث چھُنہٕ میون مفتی صٲب مانان، یہِ حدیث چھُنہٕ میون مولوی صٲب مانان، یہِ حدیث چھُنہٕ میٲنۍ جماعت مانان۔ دوٚپُن، نہ، نہ، بہٕ چھُس نہٕ یہِ حدیث تسلیٖم کرن وول، بہٕ چھُس نہٕ یہِ کردار اپناون وول۔ "ومن عصاني فقد أبى۔" ییٚمۍ نافرمٲنی کٔر، ییٚلہِ تٔمِس وننہٕ آو، قال رسول اللہ صلی اللہ علیہ وسلم، فرمووُس محمد رسول اللہ صلی اللہ علیہ وسلم، عبدالرحمن ٲسۍتن ناو، عبدالقدوس ٲسۍتن ناو، عبدالوہاب ٲسۍتن ناو، خدیجہ ٲسۍتن ناو، کلثوم ٲسۍتن ناو، فاطمہ ٲسۍتن ناو، بیٚیہِ کانٛہہ ناو ٲسۍتن، "من بطأ به عمله لم يسرع به نسبه۔" ییٚمِس پنُن کردار چھُ پتھ رٹان، تٔمِس ہیٚکہِ نہٕ پنُن ناو تہٕ نسب برونٛہہ پکنٲیِتھ۔ فرماوان، مومنن ہٕنٛز چھِ پہچان، "انما كان قول المؤمنين اذا دعوا الى الله ورسوله ليحكم بينهم ان يقولوا سمعنا واطعنا واولئك هم المفلحون۔" بہٕ حض ونے، مومن کم گٔے یا رسول اللہ صلی اللہ علیہ وسلم؟ "انما كان قول المؤمنين اذا دعوا الى الله ورسوله ليحكم بينهم ان يقولوا سمعنا واطعنا۔" مومن گٔے تِم، یِمن وننہٕ چھُ یِوان، ؤلِو، ؤلِو، تُہنٛدٮ۪ن مسٲیلن کرو فٲصلہٕ، ؤلِو، ؤلِو، تُہنٛدِس اُٹھ بیٹھس کرو فٲصلہٕ، ؤلِو، ؤلِو، تُہنٛدٮ۪ن معاملاتن کرو فٲصلہٕ، ؤلِو، ؤلِو، تُہنٛزِ دۄہلہِ تہٕ روتلہِ کرو فٲصلہٕ۔ فٲصلہٕ۔ ؤلِو، ؤلِو، تُہنٛزِ زندگی کرو فٲصلہٕ۔ ؤلِو، ؤلِو، تُہنٛدۍ تمام مسائل کرو پیش رب العالمین سٕنٛدِس فرمانس برونٛہہ کنہِ، بیٚیہِ فرمانہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم کیٛاہ چھِ ونان؟ تِم چھِنہٕ ونان، بہٕ ہسا گوٚژھ فلٲنۍ، بہٕ ہسا گوٚژھ فستٲنۍ، یوٚتتھ تام بہٕ یہِ چھُس، توٚتتھ تام چھُس نہٕ بہٕ یہِ حدیث مبارک مانن وول۔ فرماوان رب، نہ، نہ، انما كان قول المؤمنين اذا دعوا الى الله ورسوله ليحكم بينهم ان يقولوا سمعنا واطعنا۔ تِم چھِ ونان، اسہِ ووت فرمانہِ مبارک برونٛہہ کُن تہٕ أسۍ چھِ تسلیم کرنہٕ خٲطرٕ تیار۔ رب چھُکھ فرماوان یورٕ، فرمان چھُکھ، "وَأُولَٰئِكَ هُمُ الْمُفْلِحُونَ"، یِہوٚے جماعت چھُ کامیاب و کامران۔ پروردگارا، یہِ جماعت کرُن یِمنٕے اندر شُمار، سٲنۍ والدین کرُکھ یِمنٕے اندر شُمار، ونن وٲلۍ کرُکھ یِمنٕے اندر شُمار، بوزن وٲلۍ کرُکھ یِمنٕے اندر شُمار۔ فرماوان، نہ، نہ، معیار ٹھہرٲوزیو نہٕ عقل، کیازِ ابو داؤد کہِ حوالہٕ، "الا انی اوتیت الکتاب ومثلہ معہ"۔ خبردار، کامیٲبی اگر چھو مطلوب، کامرانی اگر چھو مطلوب، تیٚلہِ چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، "الا انی اوتیت الکتاب ومثلہ معہ"۔ خبردار، مےٚ آیہِ اکھ کتاب دِنہٕ، بیٚیہِ کتابہِ ہیوٗ بیٛاکھ چیٖز۔ اکھ کتاب بیٚیہِ کتابہِ ہیوٗ۔ یِتھ پٲٹھۍ کتاب معیار، یِتھ پٲٹھۍ کتاب حجت، یِتھے پٲٹھۍ فرمو دوٚیِم چیٖز تہِ حجت جناب محمد رسول اللہ صلی اللہ علیہ۔ دشوے چیز چھِ لازمی ملزوم۔ کوئی ایک چیز ہم چھوڑ نہیں سکتے ہیں، صرف ایک چیز پہ ہم عمل پیرا نہیں ہو سکتے ہیں۔ دشوے چیز چھِ لازمی ملزوم۔ یوٚتام دشونی کرو مضبوطی سان تھپھ، توٚتُے تام دِژ بشارت محمد رسول اللہ صلی اللہ علیہ وسلم، "لن تضلوا ما ان تمسکتم بہما"، کبھی آپ لوگ گمراہ نہیں ہو جاؤ گے، کبھی آپ لوگ کمزور نہیں ہو جاؤ گے، تب تک آپ کا مقام بحال رہے گا۔ توٚتام روٗزِو تُہۍ وقارس اندر، توٚتام روٗزِو مقامس اندر، توٚتام روٗزِو کامیٲبی اندر، توٚتام روٗزِو کامرٲنی اندر۔ 300 ؤرین کیازِ اوس سرتاج تہٕ سربراہ مسلمان؟ کوئی فرقہ بندی نہیں تھی، کوئی اتھل پتھل نہیں تھی، کوئی ادھر ادھر کا معاملہ نہیں تھا۔ یہ میں نہیں کہہ رہا ہوں، شاہ ولی اللہ محدث دہلوی کا ماننا ہے۔ 300 ؤرین اوس مسلمانس مقام تہٕ وقار بحال، یوٚتام مسلمانس اوس معیار، "فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ"۔ یوٚتام مسلمانس اوس معیار، ییٚلہِ کُنہِ چیٖزس منٛز اختلاف گژھِ، نہ وہ ادھر اپنے آپ کو پیش کرنے والا تھا، نہ وہ ادھر اپنے آپ کو پیش کرنے والا ہوتا تھا۔ سُہ اوس سیوٚد یِوان، ڈائریکٹ یِوان کتاب سنتس نزدیٖک۔ تٔمِس اوس مسٲیلن ہُنٛد حل میلان کتاب اللہ اندر، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس سیرت مبارکہس اندر، فرمان مبارکہس اندر، "الا انی اوتیت الکتاب ومثلہ معہ"، خبردار، مےٚ آیہِ اکھ کتاب دِنہٕ، بیٚیہِ کتابہِ ہیوٗ بیٛاکھ چیٖز، مگر زمانہٕ چھُ یِنہٕ وول۔ ٲخر زمانس اندر فرمٲو پیشن گویی محمد رسول اللہ صلی اللہ علیہ وسلم ہن، فتنہ انکار حدیث، فرمووُکھ واریاہ لوٗکھ وۄتھن، وہ آج کل مختلف صورتوں اور شکلوں میں آپ کے سامنے موجود ہے۔ آپ لوگوں کو ان کی پہچان ہونی چاہیے۔ آپ لوگوں کو اور مجھے ان سے بچنے کی تاکید کی جا رہی ہے۔ علماء اس پر محنت شاقہ کر رہے ہیں، علماء اس پہ لکھ رہے ہیں، علماء اس پہ اپنے آپ کو وفادار و وفاشعار پیش کر رہے ہیں۔ علماء نے کوئی کسر باقی نہیں رہی۔ جمعیت اہل حدیث جموں کشمیر صدر محترم سٕنٛدِس دعوتس پٮ۪ٹھ چھُ وٕنکیٚنس ایک عالم دین یہاں بھی تشریف فرما ہے۔ آپ لوگ ابھی انشاءاللہ چند لحظات و لمحات کے بعد اس عظیم سپوت کے عظیم خطاب سے مستفید و مستفیض ہو جاؤ گے۔ کہو انشاءاللہ۔ کسی کو نکلنے کی اجازت نہیں ہے، کسی کو ادھر ادھر جانے کی اجازت نہیں ہے، کیونکہ ہم طالب علم ہیں۔ عالم عالم ہوتا ہے، عالم کی بات عالمانہ ہوتی ہے۔ اس میں خیر الکلام ما قل ودل کے تحت بہت اچھی نصیحتیں ہوتی ہے، جن کو سننے کے بعد ہی ہمیں یہاں سے جانے کی اجازت ہوگی۔ مگر بہٕ کرٕ شاگردانہ الفاظن اندر بیان، ألا يوشك رجل شبعان على أريكته يقول عليكم القرآن فما وجدتم فيه من حلال فأحلوا وما وجدتم فيه من حرام فحرموا۔ آخر زمانس منٛز وۄتھِ فتنہٕ۔ ایک شخص ایسا ہوگا یُس پننِس تکیس سۭتۍ آسہِ ڈوٚکھ ترٲوِتھ، یڈٕ بوٚڑ آسہِ۔ محدثین کرامو کوٚر شرح، ییٚمِس تکبرن آسہِ نال وولمُت، رۄب دِیِن یتھ جماعتس تکبر نِش نجات۔ ییٚمِس ذرہ برابر تکبر آسہِ، طلبہ سے میری گزارش ہے، یِم سنڈے کلاسن اندر، یِم منڈے کلاسن اندر، یِم پارٹ ٹائم کلاسن اندر الحمدللہ پرن، الحمدللہ پڑھنا ٹھیک ہے، سیکھنا ٹھیک ہے، لیکن 2 گھنٹن پرنہٕ پتہٕ نہ پزِ تٔمِس فتوا دیُن، نہ پزِ تٔمِس تکبر کرُن، نہ پزِ تٔمِس گھمنڈ کرُن کہ اب میں ہی اتھارٹی ہوں، جو میں کہوں وہی ہونے والا ہے، وہی ہونا چاہیے۔ ادبن تہٕ احترامن گزٲرِش۔ فرمووُکھ، یِمن آسہِ تکبر تہٕ گھمنڈ۔ یہِ کیٛاہ ونوٕ یہِ صاحب؟ یہِ ونوٕ، عليكم القرآن فما وجدتم فيه من حلال فأحلوا۔ یہِ قرآن مجیدس منٛز حلال تیُتُے چھُ حلال، یہِ قرآن مجیدس منٛز حرام تیُتُے چھُ حرام۔ مگر یورٕ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، أحلت لي ميتتان ودمان۔ فرموو، خبردار، یُس یہِ ونان چھُ صرف چھُ تُہنٛدِ خٲطرٕ قرآن، تٔمِس دِیِو یورٕ جواب۔ فرمووُس، میانہِ خٲطرٕ چھِ زٕ خۄد مردٕ حلال، زٕ خوٗن حلال۔ قرآن مجیدن کیٛاہ ووٚن؟ إنما حرم عليكم الميتة والدم ولحم الخنزير وما أهل به لغير الله۔ خۄد مردٕ کوٚر مطلقاً قرآن مجیدن حرام۔ میانیو عزیزو، یُس قرآن مجیدٕے یوت مانہِ، تٔمِس چھِنہٕ تیٚلہِ یِم زٕ چیٖز تہِ حلال۔ یِم زٕ چیٖز خۄد مردٕ حلال کٔرۍ پننہِ اُمت خٲطرٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم بٲے تہِ تھٲیِن یاد، یِم ونان دپان، ہے نانا، أسۍ ہسا چھِ اوے موٗجوٗب سورہ فاتحہ نِش پرہیز کران، کیازِ قرآن مجیدن ووٚن، وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ۔ میانیو عزیزو، میانیو شفیقو، میانیو یارو، میانیو دوستو، یِتھ پٲٹھۍ یِم خۄد مردٕ زٕ کٔرۍ حلال جناب محمد رسول اللہ صلی اللہ علیہ وسلم قرآن مجید کہِ امہِ حکمہٕ نِش کٔرِکھ یِم الگ۔ فرمووُکھ، قرآن مجیدن کوٚر مطلقاً خۄد مردٕ حرام، مگر یِم زٕ چیٖز کٔرۍ حلال حدیث مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ کوٚر سورہ فاتحہ الگ امہِ نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آیم ضمناً، کیازِ یورٕ فرمووُکھ حدیث مبارک، لا صلاة لمن لم يقرأ بفاتحة الكتاب۔ نمازٕے چھو نہٕ تٔمِس مسلمانس، مقتدی ٲسِتھ، امام ٲسِتھ، انفرادی طور ٲسِتھ، اجتماعی طور ٲسِتھ، یوٚتام نہٕ مقتدی تہٕ امام ٲسِتھ پرِ الحمدللہ رب العالمین، بلکہ کوٚرُکھ بیان، قسمت الصلاة بینی و بین عبدی نصفین ولعبدی ما سأل۔ مسلم شریف کہِ حوالہٕ فرمووُکھ، نماز کٔر پانس تہٕ پننِس بندس درمیان نصف نصف تقسیٖم ذاتِ پاکہِ حضرت اللہ۔ سُہ چھُ سورہ فاتحہ۔ اگر نہٕ پرو، تیٚلہِ فرمووُکھ ترٛیٚیہِ لٹہِ، فرمووُکھ اگر نہٕ پٔرِو، فهي خداج، فهي خداج، فهي خداج۔ یہِ سٲرٕے ہسا چھُ، یہِ سٲرٕے نماز چھو نامکمل توٚتام، یوٚتام نہٕ سورہ فاتحہ پٔرِو نمازِ اندر مقتدی تہٕ امام ٲسِتھ۔ فرمووُکھ آخر زمان کٮ۪ن فتنن اندر ہسا چھُ یہِ معاملہٕ تہِ درپیش۔ ألا يوشك رجل شبعان على أريكته يقول عليكم القرآن فما وجدتم فيه من حلال فأحلوه وما وجدتم فيه من حرام فحرموه۔ یہِ کینٛژھا قرآن مجید کَرِوٕ حلال، تیُتُے چھُ حلال، یہِ کینٛژھا قرآن مجید کَرِوٕ حرام، تہِ چھُ حرام۔ مگر بہٕ پیغمبر صلی اللہ علیہ وسلم چھُسو زٕ خۄدمۄخدٕ کران تُہنٛدِ خٲطرٕ حلال، زٕ خوٗن کران تُہنٛدِ خٲطرٕ حلال۔ خۄدمۄردن اندر چھو گٲڈ تہِ حلال، خۄدمۄردن اندر چھُ ہالو تہِ حلال۔ ہالو تہِ کوٚرمُت خۄدمۄردٕ حلال، گٲڈ تہِ کٔرمٕژ خۄدمۄردٕ حلال۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، خوٗنس اندر چھُ کرٛےٚ نماز تہِ حلال، خوٗنس اندر چھُ پوٚو تہِ حلال، پوٚو تہِ کوٚرمُت حلال، کرٛےٚ نماز تہِ کوٚرمُت حلال۔ حالانکہ یِم دۄشوے چیٖز چھِ خوٗنٕے یوت آسان۔ قرآن مجیدن کوٚر خوٗن حرام، مگر یِم زٕ خوٗن کٔرۍ مستثنا امہِ حکمہٕ نِش محمد رسول اللہ صلی اللہ علیہ۔ اوے ژٔج کرٛٮ۪کھ نیٖرِتھ۔ مولوی انور سٲری پٔرِو رحمت اللہ۔ دوٚپُن، رحیمن تھاو مِنت، بہٕ چھُس عامل بسُنت۔ بہٕ ما چھُس قرآنٕے یوت مانان؟ رحیمن تھاو مِنت، بہٕ چھُس عامل بسُنت۔ برائے باغِ جنت، بہٕ چھُس عامل بسُنت۔ قرآن ماننہٕ سۭتی یوت میلہِ نہٕ جنت کینٛہہ، یوٚتام نہٕ مانہون پنُن وتہٕ ہاوُک تہٕ رہبر محمد رسول اللہ صلی اللہ علیہ۔ نہ چھُس کوٗفی نہ نجدی، نہ چھُس ملحد نہ صوفی، نہ مانن ہارِ پربت، بہٕ چھُس عامل بسُنت۔ نہ مانن ہارِ پربت، بہٕ چھُس عامل بسُنت۔ یہِ قرآن رہنما چھُم، نبی خیر الورا چھُم، روٚٹُم محکم یِہوٚے وتھ، بہٕ چھُس عامل بسُنت۔ عقل مانیا یا نہ مانیا؟ سماج مانیا یا نہ مانیا؟ مگر مسلم شریف کہِ حوالہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ جابر بن سمرہ رضی اللہ تعالیٰ عنہ چھُ راوی، فرماوان، إني لأعرف حجرا بمكة كان يسلم علي قبل أن أبعث۔ فرماوان، بہٕ چھُسن مکٕچ سۄ کٔنۍ تہِ زانان۔ گوٚبُر تھاوان یاد، عزیز تھاوان یاد، شفیق تھاوان یاد۔ إني لأعرف، بہٕ چھُسن پرزناوان کانٛہہ حجرا کٔنۍ بمكة، مکس اندر یۄس، كان يسلم علي، یۄس سلام ٲس کران جناب محمد رسول اللہ صلی اللہ علیہ وسلمس، قبل أن أبعث، امہِ برونٛہہ کہِ وُنہِ ٲسۍ نبی بننے، نبوتٕچ تاج پوشی ٲس وُنہِ کرنے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کنہِ کٔمۍ ووٚن، یہِ چھُ نبی آخر الزمان صلی اللہ علیہ وسلم بنن وول؟ أمۍ کنہِ کِتھ پٲٹھۍ پرزنوو، یہِ چھُ نبی آخر الزمان صلی اللہ علیہ وسلم بنن وول؟ أمِس کنہِ ہٕنٛز یہِ سلام کِتھ پٲٹھۍ پرزنٲو، کِتھ پٲٹھۍ زٲنۍ محمد رسول اللہ صلی اللہ علیہ وسلم ہن؟ عقل مانیا یا نہ مانیا؟ عقل مانیا یا؟ کنہِ ہٕنٛز آواز کِتھ پٲٹھۍ پرزنٲو نبی رحمت صلی اللہ علیہ وسلم؟ کنہِ کٔمۍ ووٚن، یۄس یہِ شخصیت چھِ یپٲرۍ پکان، أمِس چھُ نبوتٕچ تاج پوشی کرن وول ذاتِ پاک حضرت اللہ جل شانہ۔ وکان اللہ علی کل شیء مقتدرا۔ فرمان، اللہ تعالیٰ چھُ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ قٲدِر، یہِ سُہ یژھان تہِ چھُ کران۔ چٲنۍ عقل مانیا یا نہ مانیا؟ ابو داؤد چھِ گواہ۔ مختصر کرٕ بہٕ، وقت ہیوٚتُن اختتام گژھُن۔ ابو داؤد کہِ حوالہٕ فرمووُکھ، أکِس موقعس پٮ۪ٹھ گٔے انصٲری سٕنٛدِس باغس منٛز دٲخل محمد رسول اللہ صلی اللہ علیہ وسلم۔ وہاں پہ ایک اونٹ بھی باندھا ہوا تھا۔ اکھ اوٗنٹ تہِ اوس گٔنڈِتھ اتھ باغس اندر۔ اس نے اپنی نکیل سے اپنے آپ کو الگ کیا۔ اس کے بعد ادباً اس نے اپنے آپ کو آپ صلی اللہ علیہ وسلم کے سامنے سر جھکا کے پیش کیا۔ کس نے؟ اونٹ۔ اونٹن کوٚر پنُن گُدٕ ہوم پانس نِش الگ۔ اس کے بعد سر جھکا کے آپ صلی اللہ علیہ وسلم کے سامنے اپنے آپ کو پیش کیا۔ صحابہ دیکھتے گئے، دیکھتے گئے۔ صحابہ چھِ وٕچھان، أتھۍ منٛز فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، میانیو عزیزو، میانیو شفیقو، أتھۍ منٛز فرمووُکھ، یہِ کٔمۍ سُنٛد یہِ اوٗنٹ یُس یتھ باغس منٛز گٔنڈِتھ؟ اکھ انصٲری مسلمان آو، دوٚپُن، یہِ چھُ میون اوٗنٹ۔ فرمووُس، یہِ اوٗنٹ اوس شکایت کران چٲنۍ، یہِ اوٗنٹ اوس کران شکایت چٲنۍ۔ بہٕ چھُس عرض کران، یِم عقل چھِ معیار ٹھہراوان، تِمن زن پرٛژھو، یِمن صحابن منٛز کٔمۍ ووٚن اوٗنٹس، یِہوٚے شخص چھُ نبی آخر الزمان صلی اللہ علیہ۔ أمِس اوٗنٹہٕ سٕنٛز آواز کِتھ پٲٹھۍ پرٛزنٲو جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن؟ کِتھ پٲٹھۍ پرٛزنٲوٕکھ؟ أمۍ اوٗنٹن ووٚن، مٲلِک چھُ مےٚ ہٮ۪وان برابر کٲم، مٲلِک چھُ مےٚ ہٮ۪وان برابر کٲم، مگر کھٮ۪ن چھُم نہٕ دِوان برابر۔ اللہ اکبر۔ کٔمِس نِش ووٚنُن؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکثر چھِ یتھ مجلس منٛز زمیٖندار، بہٕ تہِ چھُس زمیٖندارن منٛزٕے، تُہۍ تہِ چھِو زمیٖندارن منٛزٕے۔ اَسہِ کیٛاہ آیہِ ڈایریکشن دِنہٕ؟ اتقوا اللہ فی ہذہ البہائم المعجمۃ۔ فرمووُکھ، یِمن بے زبان چاروایَن متعلق ٲسۍزیو کھوژان پننِس پروردگارس۔ فارکبوہا صالحۃ وکلوہا صالحۃ۔ سوٲرۍ تہِ ٲسۍزیوکھ رٕتۍ پٲٹھۍ پیش کران، مگر کھٮ۪ن چٮ۪ن تہِ ٲسۍزیوکھ رٕتۍ پٲٹھۍ پیش۔ یُتھ نہٕ سوٲری یوت ٲسِوکھ ہٮ۪وان، یُتھ نہٕ بار بردٲری ہٕنٛز کامے یوت ٲسِوکھ لاگان، یُتھ نہٕ صرف زیننَسٕے یوت ٲسِوکھ لاگان، یُتھ نہٕ صرف باغن منٛز ٲسِوکھ لاگان کامے یوت، یُتھ نہٕ دِوان ٲسِوکھ نہٕ کِہیٖنۍ۔ اتھ متعلق تہِ کرِ وۄنۍ پرٛژھٕ گٲر ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، اگر عقل معیار ٹھہراو، اوٗنٹس کِتھ پٲٹھۍ توٚر فکرِ، یہِ چھُ نبی آخر الزمان صلی اللہ علیہ، وکان اللہ علی کل شیء مقتدرا۔ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ چھُ طاقت تھاوان ذاتِ پاکہِ حضرت اللہ۔ چٲنۍ عقل مانیا یا نہ مانیا؟ وُنہِ دِن صدر محترم خطبہٕ، وُنہِ دِن یِم مہمان مکرم خطبہٕ۔ اَسہِ چھُ برونٛٹھ کَنہِ ڈایس۔ ییٚلہِ مدیٖنس اندر محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ خطبہٕ دِوان، ایک خشک تنا تھا، کھجور کا خشک تنا تھا، اس کے اوپر اپنا دست مبارک رکھ کے خطبہ ارشاد فرماتے تھے۔ کبھی کبھی ٹیک بھی لگایا کرتے تھے۔ کُنہِ ساتہٕ ٲسۍ پنٕنۍ شانہ مبارک تہِ تھاوان کتھ کُن؟ کھٔزٕر کُلہِ کِس گۄڈس کُن۔ پنُن دستِ مبارک ٲسۍ تھاوان أتھۍ پٮ۪ٹھ۔ ییٚلہِ خطبہٕ ٲسۍ دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تھکان تہِ ٲسۍ۔ چھانہٕ باے چھا کِنہٕ چھان؟ دۄشوے لفظ چھِ آمٕتۍ۔ یا توٚر چھانس فکرِ، یا توٚر چھانہٕ باے فکرِ، یِتھ پٲٹھۍ سانہِ ماجہِ کورِ ہمشیر یور آمژٕ بوزنہِ۔ چھانہٕ بایہِ ووٚن پننِس لڑکس، دوٚپنس، خطبہٕ چھُ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ خطبہٕ ہر چھن ڈایس چھُنہٕ کینٛہہ، خۄطبہٕ ہیڈ چھَنہٕ کینٛہہ، مگر مےٚ کوٚر انداز، تھکاوٹ چھِ گژھان جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ مےٚ کُن تھٲیزیو توجہ میانیو گوٚبرو۔ از تہِ چھِ واریاہ مسلمان یِم پننٮ۪ن پننٮ۪ن علاقن اندر دپان، میٲنۍ گٔے خۄطبہٕ ہیڈ، میون گوٚو ڈایس۔ واریاہ مسلمان چھِ تِم یِم دپان، میٲنۍ گٔے مسجد شریفس سلیب۔ واریاہ مسلمان چھِ از تِم، یہِ وراثت چھِ اَسہِ تٔرمٕژ کتہِ پٮ۪ٹھ؟ در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانہِ ماجہِ چھِ یور آمژٕ، کورِ چھِ یور آمژٕ، بُزرگ چھِ یور آمٕتۍ۔ ییٚتہِ ہسا چھِ 50 بچہِ یِم مُقیٖم چھِ۔ وُنہِ ہیٚکن ؤتھِتھ 10 نفر، 20 نفر، 30 نفر تھوٚد۔ یِم افضل صٲبس دپنس ون، أکِس بچس کوٗتاہ چھُ ؤریس خرٕچ؟ اکھ بچہٕ کرن ؤریس منٛز زٕ بہٕ برداش۔ وُنہِ وۄتھن 20 نفر تھوٚد، 30 نفر تھوٚد، 40 نفر تھوٚد۔ مےٚ حض بوٗز افضل صٲب، ییٚتہِ چھِ شاید مطبخٕچ کمزوری، کچنٕچ چھِ کمی، بہٕ حض بناو مطبخ۔ وُنہِ گژھن مسلمان کھڑا۔ یہِ چھِ اَسہِ وراثت دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ یہِ وراثت روزِ قیامتس تام بحال۔ کٔژ تام لحظات چھِ مےٚ، یِمن منٛز کرٕ بہٕ یِہوٚے گُزٲرِش۔ یہِ روزِ قیامتس تام بحال۔ شکہٕ ژاو، یہِ چھُ بۄچھِ ہیوٚت، یہِ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، انی اصابنی الجہد، بہٕ حض چھُس بۄچھِ ژوٚٹمُت، مےٚ حض چھِ بۄچھِ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کھیٲیِو تہٕ چٲیِو۔ یِم بچہِ کھیاوٕنۍ چھِ عبادت، یِم بچہِ کھیاوٕنۍ چھِ عملِ صالح، یِم بچہِ کھیاوٕنۍ چھِ توشے آخرت۔ مدرسن ہُنٛد انتظام کرُن چھُ چانہِ تہٕ میانہِ خٲطرٕ لازم ملزوم۔ یوٚت تام نہٕ أسۍ مدرسہٕ کرہوکھ آباد، سُہ بچین ہُنٛد چھا، سُہ بچن ہُنٛد چھا، سُہ لۄکٹٮ۪ن ہُنٛد چھا، سُہ بڑٮ۪ن ہُنٛد چھا، تیٚلہِ بٔچِو تمہِ سہلاب نِش، یُس سہلاب پٔتمہِ ہفتہٕ آو۔ ییٚلہِ تۄہہِ وٕچھوٕ، کٔشیٖرِ ہٕنٛزِ اَکہِ کورِ کوٚر اعلان، کوٚرُن اعلان، دوٚپُن، بہٕ چھَس، یہِ وَنہٕ بہٕ کٲشِر پٲٹھۍ، ییٚتہِ چھُ مہمان، کیٛازِ؟ دوٚپُن، بہٕ چھَس اعلان کران، مےٚ چھُنہٕ اسلام قبوٗلٕے۔ کٔشیٖرِ ہٕنٛزِ اَکہِ کورِ کوٚر پٔتمہِ ہفتہٕ اعلان، دوٚپُن، مےٚ چھُنہٕ اسلام قبوٗلٕے، بہٕ چھَس اسلام ترٛاوان۔ خطا چھُ اَسہِ، اَسہِ چھُنہٕ تٔمِس بچی اسلامُک تعارُف ہیوٚکمُت دِتھ۔ خطا چھُ مٲلِس، أسۍ چھِنہٕ تٔمِس بچی قصوٗر کھالان۔ سۄ 22 ؤرِش چھا، 23 ؤرِش چھا، 24 ؤرِش چھا، وُنہِ چھُنہٕ تٔمِس 23 ؤرشہِ بچی پتہ کینٛہہ۔ عقیدٕ کیٛاہ گوٚو؟ معرفت رب کیٛاہ گٔے؟ معرفت رسول کیٛاہ گٔے صلی اللہ علیہ وسلم؟ معرفت اسلام کیٛاہ گٔے؟ یوٚتام نہٕ یِم درسگاہ أسۍ آباد کرہوکھ، یوٚتام نہٕ یِم مدرسہٕ أسۍ آباد کرہوکھ، یوٚتام نہٕ أسۍ یِمن کُن اٹینٹِو گژھو، یوٚتام نہٕ أسۍ یِمن کُن متوجہ گژھو، ہنگہٕ منگہٕ درٛاے نہٕ دارِ ارقم اندر، ہنگہٕ منگہٕ چھِنہٕ حرمینو منٛز نیران وٕنکیٚنس حفاظ قرا، محدث تہٕ مفسر۔ تتھ کُن چھُ توجہ مملکت سعودی عربیہ دِوان۔ أسۍ چھِ پننٮ۪ن گرن کُن واریاہ توجہ دِوان، مگر مدرسن کُن چھُ سون توجہ کم۔ اسی لیے ہمیں یہ دن دیکھنے پڑتے ہیں۔ اوے چھِ اَسہِ یِم دۄہ پٮ۪وان وٕچھِنۍ۔ تتہِ ٲس وفادارن ہٕنٛز جماعت۔ بہٕ چھُس تۄہہِ مبارک کران، تۄہہِ چھُ یتھ مدرسس تام ابتدا پٮ۪ٹھ وفادٲری ہُنٛد کردار ہومُت، وفا شعری ہُنٛد کردار ہومُت۔ یِم چھِ ونان، أکِس بچس چھِ گژھان 25,000 پٮ۪ٹھ 30,000 ؤریس خرٕچ۔ کٔژ نفر؟ 30 نفر گژھن کھڑا۔ یِم دپن، أسۍ کرو اکھ اکھ بچہِ برداشت، انشاءاللہ۔ دپن، ییٚمہِ سٕنٛدۍ 25,000 گٔے اسہِ مٹہِ۔ مےٚ چھِ پوٗرٕ وۄمید، کچنٕچ پرابلم تہِ گژھِ دوٗر، یِم زن بیت الخلاہن ہٕنٛز پرابلم، سۄ تہِ گژھِ دوٗر۔ یہِ تہِ مطلوب چھُ مدرسے سواء السبیلس تہِ سورُے گژھِ پوٗرٕ از، ییٚلہِ تُہۍ وفادٲری ہُنٛد کردار کٔرِو پیش، یِتھ پٲٹھۍ أمۍ صحابین کوٚر پیش۔ ییٚمہِ ساتہٕ یہِ اکھ مُسلمان چھُ وٕچھان، گژھان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض چھُ کران، مےٚ حض لٔج بۄچھِ یا رسول اللہ صلی اللہ علیہ وسلم، میانہِ کھیاوناونُک کٔرِو انتظام، میانہِ چاوناونُک کٔرِو انتظام۔ فارسل الی نسائہ، گۄڈٕ سوٗزُکھ اِلچہِ پننٮ۪ن ازواج مطہراتن کُن، سانٮ۪ن ماجن کُن، امہات المومنینن کُن۔ فرمووُکھ، اتہِ وٕچھِو کینٛژھا۔ ییٚلہِ تور گٔے، ییٚلہِ اورٕ آو جواب، اتہِ نہ حض چھُ گرن منٛز کِہیٖنۍ موجود یا رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ أسۍ چھِ دامن پھہلاوان، یِتھ پٲٹھۍ أسۍ چھِ عرض داشت کران، یِتھے پٲٹھۍ کوٚر پیغمبر کریم صلی اللہ علیہ وسلمو پننٮ۪ن ساتھین کُن پنٕنۍ زبٲنہِ مبارک پیش۔ فرمووُکھ، من یضیفہ اللیلۃ یرحمہ اللہ، کُس چھُ ییٚمِس مہمانس أزچہِ رٲژ مہمان نوٲزی کرن وول، رحم کرِ ذاتِ پاکِ حضرت اللہ۔ رۄبا، یتھ جماعتس کر رحم، سانٮ۪ن باغاتن کر رٲچھ، سٲنِس فصلس کر رٲچھ، آفات و بلیاتو نِش دِ نجات۔ آمین یا رب العالمین۔ اکھ انصٲری مسلمان گوٚو کھڑا، فقام رجل من الانصار، انا یا رسول اللہ صلی اللہ علیہ وسلم۔ اکھ انصٲری مسلمان گوٚو کھڑا، دوٚپُن، بہٕ حض کرس مہمان نوٲزی یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر أمِس تہِ کیٛاہ حالت ٲس گرس منٛز؟ وارٕ بوٗزِو میانیو مسلمان بایو، ییٚچھِ گوٗسس منٛز اجتماعس منٛز یِنہٕ والیو، أمِس کۄس حالت ٲس؟ ییٚلہِ یہِ گرٕ گوٚو، أمۍ ووٚن پننہِ خاندارنہِ، وٕنیُک تام اوسُس بہٕ اورٕ یِوان کُنُے زوٚن، آز چھُ سۭتۍ مہمان رسول صلی اللہ علیہ۔ اس لیے میری گزارش ہے، لا تدخرہ شیئا، کٕہٕنۍ چیٖز چھُنہٕ تھاوُن ذخیرٕ، سورُے چھُ اَنُن برٛونٛہہ کُن مہمان سٕنٛدِس خدمتس اندر۔ خاندارنہِ ووٚن، دوٚپُن، ییٚتہِ کیٛاہ تھاو کھٔٹِتھ؟ ییٚتہِ چھِ کٔژ تام ژۄچہِ کھنٛجہِ، یِم چھِ بچن ہٕنٛدِ خٲطرٕ، پننہِ خٲطرٕ چھُنہٕ کِہیٖنۍ یہِ۔ اے میانہِ سرتاج، تتہِ اوس نہٕ برابر ایک وقت کی روٹی۔ آز چھُ اَسہِ واریاہ سوٗزمُت رۄبن۔ مےٚ کُن تھٲیزیو توجہ۔ اگر تُہۍ دِنہٕ وٲلۍ بٔنِو، تیٚلہِ بچاوٕ پروردگار۔ نتہٕ چھِ شُپینس متعلق پٔتمہِ ہفتٕچ دلیٖل۔ شخصس چھُ یِوان باغس خریٖدار۔ کیٛاہ چھُس یِوان؟ خریٖدار۔ کر سا ایسٹِمیٹ، کوٗتاہ دِکھ؟ یہِ چھُ ونان، 20 لچھ دِمے۔ کوٗتاہ دِمے؟ 20 لچھ۔ اللہ اکبر، اللہ اکبر۔ ییٚمہِ ساتہٕ سُہ طوفان آو، ییٚمہِ ساتہٕ سُہ طوفان آو، یتھ باغس دِنہٕ خٲطرٕ اوس تیار شخص 20 لچھ رۄپیہِ۔ اس کا کہنا ہے، کٔژ تام لمحات گزرے، موسم ابر آلود نظر آیا، بارش جب برسنے لگی، اس کے بعد جب ہوائیں چلنے لگی، اس کے بعد جب میں نے اپنے باغ کی طرف نظر اٹھا کے دیکھا تو مجھے لگا میرا سب کچھ برباد ہو گیا، میرا سب کچھ چلا گیا۔ جس باغ کو ابھی یہ 20 لاکھ دینے کے لیے تیار تھا، جب بارش برسنے کے بعد اسی آدمی سے کہا گیا، اس باغ کو اب آپ کتنا دو گے؟ تو اس شخص نے کہا، 20,000 سے اوپر میں دینے کے لیے تیار نہیں ہوں۔ 20,000 کھۄتہٕ علاوٕ چھُس نہٕ بہٕ دِنہٕ خٲطرٕ تیار۔ اَسہِ اوس وننہٕ آمُت، اگر تُہۍ میانٮ۪ن وتن منٛز خرچاون وٲلۍ بٔنِو، الصدقہ رد البلا، فرماوان چھُ، صدقہٕ چھُ آفات و بلیاتن ٹھوٚپ۔ یہِ چھُ اہل حدیث سُنٛد منہج۔ رۄب سٕنٛزن وتن منٛز خرچاونہٕ سۭتۍ چھُ آفات و بلیاتو نِش بچاوان ذاتِ پاکِ حضرت اللہ۔ چھانہٕ باے اوس یُتُے طاقت خطبہٕ ہیٚر بناوٕنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ مےٚ کُن تھٲیزیو توجہ، وقت ووت میون اختتام، ییٚتہِ خطبُک گژھُن میون نہٕ، وُنہِ کٔرِن زندگی عطا پروردگار۔ یعنی یُس ٹائم خطبہٕ خٲطرٕ دِنہٕ اوس آمُت، سُہ وقت ہیوٚتُن اختتام گژھُن۔ وُنہِ چھِ تُہنٛزِ عمرِ ہٕنٛز تہِ برکتٕچ ضروٗرت، میانہِ عمرِ ہٕنٛزِ برکتٕچ ضروٗرت۔ اللہ کٔرِنو تۄہہِ تہِ برکت، مےٚ تہِ برکت۔ یُتھُے خطبہٕ ہیٚرِ پٮ۪ٹھ خطبہٕ دِنہِ کھٔتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یہِ کھٔزٕر کُلیُک گۄڈ اوس، تنا اوس، رونے لگا، رونے لگا۔ بچے جیسی آواز اس تنے سے سننے کو ملی۔ یِتھ پٲٹھۍ گٲو ہُنٛد ووٚس چھُ آلو کران پننہِ ماجہِ، ییٚلہِ گاو چھُ اُکُن پہم گژھان، یِہوٚے آواز درٛایہِ اَمہِ خۄشٕک تنہٕ نِش، یتھ کُن دستِ مبارک اوس تراوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ خطبہ ہیٚرِ پٮ۪ٹھ ؤتھۍ بۄن محمد رسول اللہ صلی اللہ علیہ وسلم۔ نالہٕ متہِ روٚٹُکھ یہِ کھٔزٕر کُلیُک گۄڈٕ۔ امہِ پتہٕ ییٚلہِ بیٚیہِ کھٔتۍ کتھ پٮ۪ٹھ، خطبہ ہیٚرِ پٮ۪ٹھ، فرمووُکھ، اگر نہٕ أمِس مےٚ نالہٕ موٚت کریو، اگر نہٕ أمِس مےٚ ڈارس تہٕ ہمت دِژاے، قیامت گژھِ ہے بپا، یہِ روزِ ہے ودان قیامتس تام۔ أمِس کھٔزٕر کُلۍ کِس گۄڈس کٔمۍ ووٚن، یہِ چھُ نبی آخر الزمان صلی اللہ علیہ وسلم؟ عقل مانیا یا نہ مانیا؟ مگر یہِ چھُ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبدالقیوم بٹ نوگام دپان، میٲنۍ تھٲیِو 10,000 منظور احمد وانی کی زوجہ کے لیے دعائے شفا۔ پروردگار، أمِس سانہِ ہمشیرس کر شفائے کاملہ عطا، شفائے عاجلہ کرُس عطا۔ گٔژھِو کھڑا مسلمان، یتھ چھُ یِمن 15 لچھ پٮ۪ٹھ 20 لچھ فوراً ضروٗرت۔ از گژھِ کم از کم نصف خرچہٕ یِمن ییٚمہِ اجلاس پٮ۪ٹھ مکمل گژھُن۔ اللہ کرِوٕ پننِس رحم و کرمس اندر جاے، پننِس فضل و احسانس اندر جاے۔ امتیاز احمد گنا پورہ گوٚو کھڑا، الحمدللہ۔ دپان، زٕ بچہٕ تھٲیِو میٲنِس ناوس، پٔرِو الحمدللہ، الحمدللہ۔ پنُن محترم منظور صٲب، ضلع اسلام آباد کہِ اکہِ تحصیلُک تحصیل صدر، تحصیل لارنو، دپان، اکھ بچہٕ تھٲیِو میٲنِس ناوس، پٔرِو الحمدللہ، الحمدللہ۔ ریاض احمد چھانہ پورہ دپان، ہر ماہ ایک بوری چاول، پرٛٮ۪تھ رٮ۪تہٕ اکھ بٔہٕرۍ توٚمُل، الحمدللہ۔ یِتھے پٲٹھۍ گٔژھِو 30، 40 مسلمان کھڑا، یِمن 10، 10 ساس، 20، 20 ساس، 30، 30 ساس طاقت، اڑٮ۪ن 40، 40 ساس طاقت، اڑٮ۪ن 50، 50 ساس ؤریس طاقت، اڑٮ۪ن ساس، ساس رۄپیہِ طاقت۔ یِتھے پٲٹھۍ لیکھنٲیِو پنُن ناو، میون تھٲیِو ؤریس 5,000، میٲنۍ تھٲیِو 10,000، میٲنۍ تھٲیِو 20,000، میٲنۍ تھٲیِو 30,000۔ پرٛٮ۪تھ کانٛہہ مسلمان کرِ انشاءاللہ یتھ اندر وٕنکیٚنس شمولیت۔ رب کرٮ۪س پننِس رحم و کرمس اندر جاے، پننِس فضل و احسانس اندر جاے، پننِس فضل و کرمس اندر جاے۔ پروردگار، مردو اندر یِم بیمار تِمن شفا، زنیو منٛز یِم بیمار تِمن شفا، جوانو منٛز یِم بیمار تِمن شفائے کاملہ، شفائے عاجلہ۔ یہِ علاقہٕ چھُ باغاتن پٮ۪ٹھ مشتمل۔ پروردگار، ییٚمہِ علاقہٕ کٮ۪ن باغاتن کر رٲچھ، کٔشیٖرِ ہٕنٛدِس زراعتس کر رٲچھ، عالمِ اسلام کِس زراعتس کر رٲچھ۔ پروردگار، سٲنۍ ہم تہٕ غم کر دور، سٲنۍ پریشٲنی کر دور، سٲنۍ نوتوٲنی کر درگُدر۔ پروردگار، آفات و بلیاتو نِش دِ نجات۔ پروردگار، ہمو تہٕ غمو نِش دِ نجات، پریشانیوں نِش دِ نجات۔ یہاں پہ بہت بڑے علماء تشریف فرما ہے، جن کے سامنے ہم چھوٹے قد کے آدمی ہیں، لہذا تمام بٲدۍ پورِکۍ مغل صٲب، لالہٕ راتھر صٲب۔ کتیُک؟ بٲدۍ پورِکۍ۔ بٲدۍ پورِک لالہٕ دِوان اسہِ الحمدللہ ییٚمہِ خٲطرٕ خرچہٕ۔ اللہ تعالیٰ کٔرِن أمۍ سُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرِنکھ آباد۔ چیٚکہِ ہٕنٛدِس صوٗرتس اندر 10,000 رۄپیہِ رب کٔرِن یِہُنٛد نذرانہٕ قبوٗل۔ 10,000 دِوان پنٕنۍ محترم، یِہُنٛد نذرانہٕ تہِ کٔرِن قبوٗل پروردگار۔ امیُک خیر و عافیت کٔرِنکھ اللہ تعالیٰ دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ دعائے شفا، اکھ بوے بیمار، پروردگار شفائے کاملہ کرُس، شفائے عاجلہ۔ اکھ بچہٕ۔ شکیل احمد پنجورا دپان، میون تہِ تھٲیِو اکھ بچہٕ، الحمدللہ۔ اللہ تعالیٰ کٔرِن یِہٕنٛز یہِ وسعت قلبی پننہِ دربارٕ قبوٗل، یِہٕنٛز یہِ سخاوت کٔرِن قبوٗل، یِہُنٛد یہِ ایثار کٔرِن قبوٗل۔ اللہ کٔرِنکھ دِن دُگنی، رات چُگنی ترقی عطا۔ تۄہہِ کٔرِنو اللہ تعالیٰ حاجاتن روٲیی، اللہ تعالیٰ کٔرِنو پریشٲنیو نِش آزاد۔ اللہ تعالیٰ کٔرِن عالمِ اسلامس رٲچھ، یتھ جماعتس کٔرِن رٲچھ، یتھ منہجس کٔرِن رٲچھ، ییٚمہِ جماعت کٮ۪ن علماہن ذمہ دارن کٔرِن پنٕنۍ رٲچھ۔ اللہ تعالیٰ کٔرِن دعائے خیر خٲطرٕ 500 رۄپیہِ۔ پروردگارا، أمِس صاحبس تہِ کر خیر و برکت عطا۔ طارق احمد شیخ ہر ؤری 5، 5,000۔ طارق احمد شیخ دپان، میانہِ طرفہٕ تھٲیِو ہر ؤری 5، 5,000۔ وُٹھر پلوامہ۔ وُٹھر پلوامہ۔ الحمدللہ، اللہ تعالیٰ کٔرِن أمۍ سُنٛد نذرانہٕ قبوٗل۔ 5,000 فاروق احمد۔ فاروق احمد لتہٕ پورہ، یِم تہِ چھِ نرِ مدور، دپان 5,000 تھٲیِو میانہِ طرفہٕ۔ اللہ کٔرِنس دیٖن و دُنیا آباد، والد صٲبس کٔرِنس قبر پرنور، لحد کٔرِنس پرنور، تُہنٛدٮ۪ن امواتن سان، سانٮ۪ن امواتن سان، آفات و بلیاتو نِش دِیِن نجات، غٲیلاتو وٲرِداتو نِش دِیِن نجات۔ پروردگار، أسۍ سٲری چھِ چٲنِس دربارس اندر محتاج، سٲنۍ حاجات کر روا۔ پروردگار، أنٛدرٕ نٮ۪برٕ۔ مختار احمد بٹ اکھ بچہٕ۔ مختار صٲب دپان، میون تہِ تھٲیِو اکھ بچہٕ، پٔرِو الحمدللہ۔ پروردگار، أمۍ سُنٛد یہِ ایثار، أمۍ سٕنٛز یہِ سخاوت کر پننہِ دربار قبوٗل۔ مختار احمد کتہِ روزان؟ مختار احمد کتہِ روزان؟ یچھ گوس۔ اچھا، مختار۔ الحمدللہ۔ پروردگار، أمۍ سُنٛد یہِ ایثار کر قبول۔ ہلال صٲبَس چھِ وینٹِلیٹرَس پٮ۪ٹھ پونٛسہٕ، سُہ چھُ 10,000 رۄپیہِ دِوان۔ اکھ صاحب ہلال صٲب دپان، مےٚ چھِ پُپھی جان وٕنکیٚنس وینٹِلیٹرس پٮ۪ٹھ، بہٕ چھُس 10,000 رۄپیہِ دِوان۔ ییٚتہِ چھِ موحدن ہٕنٛز جماعت۔ پروردگارا، أمِس سانہِ ہمشیرس ماجہِ کر شفایہِ کاملہ عطا، شفایہِ دائمہ عطا، شفایہِ عاجلہ عطا۔ یِم باقٕے بیمار ہسپتالن اندر، تِمن تہِ کر شفایہِ کاملہ عطا۔ بے اولادن کر اولاد صالح عطا۔ یتھ جماعتس منٛز یس یہِ حاجت تس تہِ روا، أنٛدرٕ نٮ۪برٕ یس یہِ حاجت تس تہِ روا۔ یِم مدرسہٕ چلاون والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد۔ پروردگارا، ییٚمِکۍ مہتمم یِم زن چھِ، ییٚمِکۍ چلاون وٲلۍ یِم زن چھِ، ییٚمِکۍ اساتذہ کرام یِم زن چھِ، ییٚمِکۍ بچہِ یِم زن چھِ، یِمن سارنٕے کر دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ وقار عطا۔ اسہِ سارنٕے کر کامیٲبی تہٕ کامرٲنی عطا۔ سارنٕے مسلمانن ہُنٛد یہِ سمُن کر قبول۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ حاجات کر روا۔ وآخر دعوانا ان الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته.